السلام علیکم، آز بناوو أسۍ سحری باپتھ اکھ خاص ڈوٗنۍ ژیٚٹِنۍ، ییٚمہِ سۭتۍ اَسہِ سحرس بتس واریاہ مزٕ لگہِ۔ یہِ چھِ عام ژیٚٹِنۍ یۄس أسۍ عموٗماً دۄہے بناوٲنی چھِ، مگر اتھ منٛز کرو أسۍ آز استعمال ٹماٹر۔ یہِ چھُ واریاہ مزٕدار گژھان تہٕ مےٚ چھُ یہِ پانس پسنٛد تہٕ وۄمید چھِ زِ تۄہہِ تہِ ییٖوٕ یہِ پسنٛد۔ پٔکِو کرو أسۍ جلدی جلدی شروٗع۔ أزِچ خاص ژیٚٹِنۍ بناونہٕ باپتھ چھِ مےٚ گۄڈٕنیتھٕے یہِ وۄکھُل نیوٗمُت تہٕ یتھ پلیٹس منٛز نی مےٚ 10 نیٖلۍ مرژٕوانٛگن، اوٚڑ گنڈٕ تہٕ بیٚیہِ یِم 8-10 رۄہنہٕ پھٔلۍ۔ تہٕ یِمن مرژٕوانٛگنن چھُ مےٚ بیول تھوٚومُت کٔڑِتھ تہٕ یہِ تھاوَن بہٕ سایڈس کُن۔ تہٕ یپٲرۍ چھِ مےٚ بیٚیِس پلیٹس منٛز نِمٕتۍ یِم ڈوٗنۍ۔ ڈوٗنۍ پھٕٹراوہوکھ أسۍ تہٕ یِمن کڑو أسۍ گوجہِ۔ گوجہِ کٔڑِتھ چھِ ڈوٗنۍ تیار تہٕ مےٚ کٔرۍ ییٚتٮ۪ن شےٚ ستھ ڈوٗنۍ استعمال تہٕ یِم باقٕے ڈوٗنۍ تھٲے مےٚ سایڈس کُن۔ بہٕ ترٛاوٕ یِم سٲری چیٖز یتھ وۄکھلس منٛز وۄنۍ تہٕ ڈوٗنۍ تہِ ترٛاوہوس اوٗرۍ۔ تہٕ امہِ پتہٕ تُلو أسۍ ژھۄٹہٕ تہٕ ییٚمے ژھۄٹو سۭتۍ لاگو أسۍ یہِ ژیٚٹِنۍ بناوٕنۍ۔ اَسہِ چھِ یہِ صحیح پٲٹھۍ دَگُن۔ یہِ گژھِ پوٗرٕ مِہیٖنہٕ گژھٕنۍ یہِ ژیٚٹِنۍ۔ یِتھ کٔنۍ أسۍ عام ژیٚٹِنۍ چھِ بناوان، تِتھَے کٔنۍ چھِ أسۍ یہِ تہِ بناوان۔ یہِ چھِ واریاہ سہل۔ تہٕ ژیٚٹِنۍ تیار گٔژھِتھ کڑو أسۍ یہِ ژیٚٹِنۍ وۄنۍ یتھ ٹوٗرِ پیالس منٛز ییٚمہِ چمچہٕ سۭتۍ۔ أسۍ چھِ عموٗماً یہِ ژیٚٹِنۍ بناوٲنی گرِ جلدی جلدی تہٕ کھٮ۪وان بتس سۭتۍ، مگر أزِچ ژیٚٹِنۍ آسہِ خاص ژیٚٹِنۍ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یتھ ژیٚٹنہِ زامہٕ دۄد چمچہٕ زٕ تہٕ بیٚیہِ ترٛاوس نوٗنہٕ چمچہٕ اوٚڑ تہٕ رلاوَن بہٕ یہِ وۄنۍ اصل پٲٹھۍ۔ زامہٕ دۄد چھُ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو یہِ امہِ بغٲر تہِ بنٲوِتھ۔ مےٚ چھُ پسنٛد، توے ترٛوو مےٚ یہِ، بیٚیہِ چھُ اتھ واریاہ مزٕ گژھان۔ تہٕ یپٲرۍ أنۍ مےٚ ٹماٹر ستھ، یہِ چھُ اوٚڑ کِلوٗ الہٕ پلہٕ ٹماٹر۔ ٹماٹر چھِ مےٚ صاف تھٲمٕتۍ کٔرِتھ تہٕ ییٚمہِ شرٛاپہٕ سۭتۍ تُلہٕ بہٕ یتھ یِم پٮ۪ٹھٕ یِم کلہٕ۔ یِم تُلٕنۍ چھِ ضروٗری، تِکیازِ یِم چھِنہٕ پتہٕ یِوان اصل پٲٹھۍ دگنہٕ کینٛہہ۔ تہٕ سٲری ٹماٹر صاف کٔرِتھ، یہِ کلہٕ تُلِتھ، نِکراو بہٕ وۄنۍ یِم تہٕ یِمن کرٕ بہٕ نِکۍ نِکۍ پیٖس۔ نیُک نیُک کرنہٕ سۭتۍ چھِ پتہٕ یِم جلدی جلدی سٮ۪نان تہٕ دگنہٕ یِوان اصل پٲٹھۍ۔ ییٚتٮ۪ن ہیٚکِو تُہۍ صوبتُے یِمن پریشر کُکرس منٛز سٹیٖم تہِ دِتھ تہٕ پتہٕ دگ دِتھ، مگر أسۍ کرہوکھ یِم سٹیٖم بغٲرٕے استعمال۔ تہٕ یپٲرۍ زول مےٚ گیس، گیسس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ وۄنۍ تِلس زٕ کرٛنٛڈۍ۔ ییٚتٮ۪ن چھُس بہٕ یہِ پھل تیٖل استعمال کران، تُہۍ ہیٚکِو کانٛہہ تہِ تیٖل استعمال کٔرِتھ یُس تۄہہِ گرِ موٗجوٗد چھُو۔ تہٕ تیٖل گرم گٔژھِتھ ترٛاوٕ بہٕ یِم ٹماٹر ییٚتھۍ منٛز، بیٚیہِ ترٛاوس نوٗنہٕ چمچہٕ اکھ تہٕ رلاوہون یہِ اصل پٲٹھۍ۔ تہٕ صحیح پٲٹھۍ رٔلِتھ تھاوٕ بہٕ وۄنۍ یتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ کرہون أسۍ یہِ لٔتھسٕے پٮ۪ٹھ تیار 5 ٹُو 8 مِنٹ۔ 5 ٹُو 8 مِنٹ گٔژھِتھ چھِ وۄنۍ یِم ٹماٹر سیٚنیمٕتۍ تہٕ یِم رلاوہوکھ اصل پٲٹھۍ تہٕ وۄنۍ دِمہوس سۭتۍ سۭتۍ دگ دگ ییٚمہِ ہَچوٗ چونچہِ سۭتۍ۔ ہَچوٗ چونچہِ سۭتۍ چھِ دگ لگان اصل پٲٹھۍ۔ اگرے تۄہہِ گرِ میشر چھُو موٗجوٗد، تُہۍ ہیٚکِو ییٚمہِ سۭتۍ تہِ یہِ تیار کٔرِتھ۔ تہٕ أسۍ ہٮ۪کو ییٚتٮ۪ن مِکسر گرٛاینڈرس منٛز تہِ یہِ پیوٗرے بنٲوِتھ، مگر تتھ چھُنہٕ پتہٕ تیُتھ مزٕ گژھان کینٛہہ یُتھ یہِ اتھٕ سۭتۍ بناونس چھُ مزٕ گژھان۔ تہٕ امہِ پتہٕ رلاوو أسۍ یہِ اصل پٲٹھۍ، وٕچھ حظ کیُتھ مِہیٖن گوٚو یہِ، تہٕ کرہون أسۍ تیار۔ تہٕ ییٚمہِ پتہٕ ترٛاوو أسۍ یہِ ژیٚٹِنۍ یتھ اوٗرۍ، یۄس أسۍ تیار تھایے کٔرِتھ۔ تہٕ امہِ پتہٕ ترٛاوو أسۍ یتھ نوٗنہٕ چمچہٕ ڈۄڈ، بیٚیہِ ترٛاوہوس یہِ بٲدیان پاوڈر چمچہٕ اکھ، بیٚیہِ ترٛاوہوس یہِ گرم مسالہٕ پاوڈر چمچہٕ اوٚڑ۔ گرم مسالہٕ چھُ ییٚتٮ۪ن آپشنل، تُہۍ ہیٚکِو امہِ بغٲر تہِ یہِ بنٲیِتھ۔ مےٚ چھُ پسنٛد گژھان، توے ترٛوو مےٚ یہِ۔ تلہٕ تھوٚو مےٚ گیس لوٚتُے تہٕ اَسہِ چھِ وۄنۍ یہِ ڈوٗنۍ تہٕ ٹماٹر ژیٚٹِنۍ کسٕنۍ۔ أسۍ کسون یہِ تیوٗت کال، یوٗت کال نہٕ وۄنۍ یہِ اورٕ تیٖل ترٛایہِ۔ یوٗتاہ یہِ کسنہٕ یِیہِ، تیوٗتاہ چھُ یہِ مزٕدار گژھان۔ وٕچھِو حظ، تیٖل ترٛوو أمۍ اورٕ واپس، أسۍ تھاوو وۄنۍ گیس بنٛد۔ یپٲرۍ أنۍ مےٚ یہِ شیٖشوٗ بٔڑ کاوٕلۍ تہٕ یہِ ٹماٹر ژیٚٹِنۍ تہٕ ڈوٗنۍ ژیٚٹِنۍ ترٛاوہون أسۍ ییٚتھۍ منٛز۔ تہٕ ییٚتٮ۪ن ترٛاوو أسۍ پٮ۪ٹھٕ یَتھ یِم ڈوٗنۍ گوجہِ تہٕ سجاوہون اَمی سۭتۍ۔ تہٕ تیار چھِ سٲنۍ أزِچ خاص ٹماٹر تہٕ ڈوٗنۍ ژیٚٹِنۍ، یۄس أسۍ افطارس تہِ ہٮ۪کو کھٮ۪تھ، سحرس تہِ ہٮ۪کو کھٮ۪تھ تہٕ کُنہِ تہِ ساتہٕ ہٮ۪کو کھٮ۪تھ بتس سۭتۍ یا ژۄچہِ سۭتۍ۔ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزِچ خاص ژیٚٹِنۍ پسنٛد آمٕژ۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ انشاءاللہ سمکھو أسۍ بیٚیہِ بیٚکِس مزٕدار ریسِپیَن سۭتۍ۔ تُہۍ تھٲیزیو پنُن خیال، بِہِو رۄبس حوالہٕ۔